السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ کتھ سمر ویکیشنس رِلیٹڈ۔ تۄہہِ آسِوٕ پَے کہِ سٔتمہِ پتھ کُن چھِ تمام شُرٮ۪ن گژھُن سکوٗل، لیکن اگر أسۍ کتھ کرو وٕنکیٚس، واریاہ زیادٕ ہاے ٹیمپریچر چھُ آسان آز سانہِ کٔشیٖرِ منٛز۔ راتھ چھُ اوسمُت ساروی کھۄتہٕ ہاے ٹیمپریچر سانہِ کٔشیٖرِ منٛز۔ وننہٕ چھُ یِوان کہِ آز ما آسہِ تَمہِ کھۄتہٕ زیادَے پہم، کیونکہِ راتھ چھُ اوسمُت 36 ڈگری، آز ما آسہِ 70 ڈگری۔ اگر أسۍ کتھ کرو کہِ شُرٮ۪ن ہسا چھُ سٔتمہِ پتھ کُن سکوٗل گژھُن، لیکن اگر یُتھُے گرم روٗد، مے بی مےٚ ہُرراین یِم ڈیٹ، کیونکہِ وُنہِ چھُکھ نہٕ ڈیٹ ہُررومُت کِہیٖنۍ تہِ۔ وُنِس تام چھِ سٲرٕے فیک نِوٕز چلان فیس بُکس پٮ۪ٹھ، یوٗٹیوٗبس پٮ۪ٹھ کہِ ڈیٹ ہسا ہُررووُکھ، لیکن ڈیٹ چھُکھ نہٕ بالکل ہُررومُت کِہیٖنۍ تہِ۔ کٕہٕنۍ تہِ نوٹس چھِنہٕ اتھ رِلیٹڈ آمٕژ کہِ ڈیٹ ہُررووکھا کِنہٕ نہٕ۔ یِنہٕ والٮ۪ن دۄن ترٛٮ۪ن دۄہن منٛز ہسا گژھِ ٹیمپریچر چینج، یی چھُ یِہُنٛد وَنُن۔ تَوَے چھُنہٕ یِمو یَتھ ڈیٹ کوٚرمُت ایٚکسٹینڈ کِہیٖنۍ تہِ، تَوَے چھُنہٕ ہُررومُت یِمو ڈیٹ کِہیٖنۍ تہِ۔ باقٕے یہِ تُہۍ وٕچھان چھِو کہِ بٔہمِس تام ہسا ہُررووُکھ ڈیٹ، لیکن کِہیٖنۍ چھُکھ نہٕ ہُررومُت۔ سٔتمہِ پتھ کُن چھُ شُرٮ۪ن گژھُن سکوٗل۔ اگر یُتھُے گرم روٗد، ہیٚکن یِم ہُررٲیِتھ ڈیٹ۔ اگر تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر کہِ ڈیٹ گژھِ نا ہُرراوُن کِنہٕ کِہیٖنۍ نہٕ، تہِ ؤنۍزیو کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔